تا یہِ کیٛازِ ژوٗر کران یار؟ تا بۄن وَس ژٕ۔ ہو، تَلہ بٲے، ژٕ وَس اَکھرَس بۄن۔ بۄن وَس اَکھرَس۔ نہ، ژٕ وَس بۄن، ژےٚ چھُنہٕ خیال ویالا گژھان کِہیٖنۍ۔ کیٛاہ؟ تَلہ بۄن وَس یار۔ ژےٚ چھُنہٕ ژٕ بۄن وَس، بۄن وَس، پَتہٕ وَل۔ ہا، یہِ دِ۔ ہا، یہِ نہٕ وۄنۍ اَکھ وَلا اولہٕ چھِ، بیٚیہِ نہٕ وۄنۍ۔ وَس بۄن۔ اَدٕ ژھٕنہِ ژےٚ گژھِ نہ نَرِ زنٛگہٕ ژھٕنہِ۔ وَس بۄن، وَس بۄن دَفعہ۔ تہٕ ژٕ وَن مےٚ اَکھرَس یوکُن وٕچھ، اَکھرَس وٕچھ یوکُن، یوکُن وٕچھ۔ مےٚ کُن، مےٚ کیٛازِ ژیر گوٚو ژےٚ؟ اَکھرَس یوکُن۔ ژٕ گوٚو بیٚیہِ چھُکھ یار وَنان، مےٚ گوٚو ژیر، ژٕ وَن، ژٕ کیٛازِ اولہٕ چھِ والان؟ ژٕ کیٛازِ اولہٕ چھِ والان؟ مےٚ ٲسۍ وۄزُل پَپیومٕتۍ، یِم گژھن خراب حظ۔ او، خراب گژھن، مگر وٲلِتھ کیٛازِ؟ وٲلِتھ کیٛازِ؟ ژٕ وٲلِتھ کیٛاہ؟ یِم چھِنہ سٲنۍ؟ ہاں؟ یِم چھِنہ سٲنۍ؟ مےٚ دَپیٛاو ہیٚمۍ۔ کٔمۍ دوٚپنَے؟ لٔڑکَن دَپیٛاو مےٚ۔ لٔڑکہٕ کُس اوس؟ کُس اوس لٔڑکہٕ؟ لٔڑکَن دَپیٛاو دوٚپُن، "بھیا، یِم چھِ سٲنۍ، یِم وٲلۍزِ یَپٲرۍ۔" کِتھۍ تٔمۍ سٕنٛدۍ ٲسۍ؟ مگر یہِ گٔے نا ژوٗر، ژٕ آکھ صُبحٲے 6 وُکنَس بَجَن، 7۔ 7 بَجہِ آکھ ژٕ وٲلِتھ ژٕ اولچہِ۔ ژٕ نہ مَندَچھ چھِنہ ژےٚ، شرم چھِنہ ژےٚ؟ ہاں، کٔمۍ اوس مےٚ ووٚنمُت؟ لٔڑکَن۔ ہا، مگر وٲلِتھ کیٛازِ؟ یِم چھِنہ ژوٗرِ ہِنٛدۍ کیٛازِ وٲلِتھ ژےٚ؟ یِم ٲسۍ پَپیومٕتۍ۔ آ، پَپیومٕتۍ ٲسۍ، یِمَن کیٛاہ گژھِ ہے؟ اَسہِ بَناو نا کھیٚنۍ۔ اَسہِ ٲس نہٕ گَرِ چایے تہٕ۔ آ، چاے ٲس نہٕ سونُے ژےٚ، چاے چھِنہٕ، مگر اولچہِ گوٚو ژوٗر کوٚت کٔرِتھ، ہاں؟ مےٚ ما چھِ پَے ژٕ چھُکھ أتی بَسان، اگر مےٚ پَتہ آسہِ تیٚلہِ کَتہِ والہٕ ہا بہٕ۔ او، کیٛاہ أتی بَسان؟ مےٚ ہووُکھ ہُتھ پٲٹھۍ وٕچھ مےٚ، توتہِ تھوٚو مےٚ ویٖڈیو تُلِتھ، بہٕ کَرے ویٖڈیو وایرَل، بوٗزتھا؟ مٲلِس صٲبَس ؤنۍ زِ، مٲلِس صٲبَس ؤنِو۔ کیٛاہ وَنہٕ مٲلِس صٲبَس؟ بہٕ کُس چھُس؟ کُس چھُکھ؟ ژٕ کُس چھُکھ؟ ژٕ کُس چھُکھ؟ مٲلِس صٲبَس ؤنۍ زِ۔ ہا، بیٚیہِ آسا اورٕ دَنٛد، بَس، بیٚیہِ چھُکھ آسا اورٕ، نیرِ یَپٲرۍ، کَٹہٕ یَپٲرۍ۔ پَکھ۔ باقٕے بیٚیہِ زٕ پھِرِ ژٕ بَس۔ کیٛاہ کھےٚ؟ او، کیٛاہ کھےٚ؟ او، ییٚمِس کیٛاہ؟ ییٚمِس چھا خٲر؟